السلام علیکم پیارے بچو، جماعت دوسری اردو۔ آج ہمارا سبق ہے الفاظ کی مدد سے پیش کی پہچان۔ تو پیش کی پہچان، تو پیارے بچو، آپ اپنی کتاب کا، اردو کتاب کا صفحہ نمبر 27 نکالیے۔ تو 27، کوٚروا 27 صفحہ نمبر؟ ٹھیٖک ہے، آز چھُ اَسہِ پَرُن الفاظ کی مدد سے بچوں کو پیش کی پہچان۔ پیش، یہِ چھُ گوٚو پیش، یہِ چھُ آسان حرفس پٮ۪ٹھ کَنۍ۔ کَتٮ۪تھ چھُ آسان؟ حرفس پٮ۪ٹھ کَنۍ۔ تہٕ اوترٕ پَرے اَسہِ زبر، لیکھان پیش آ، آ۔ زبرِ ہٕنٛز اَمِچ آواز کیٛاہ گٔے؟ آ آواز، چھُنہ؟ تہٕ بیٛاکھ پَرے زیر، ای آواز، یہِ چھِ آسان بۄنہٕ کَنۍ۔ تہٕ آز چھُ اَسہِ پَرُن پیش، یہِ چھُ آسان حرفس پٮ۪ٹھ کَنۍ۔ پیش، یہِ کیٛاہ گوٚو؟ دال میٖم پیش دوٚم، دال میٖم پیش دوٚم، پُل۔ کیٛاہ گوٚو یہِ؟ دوٚم، یہِ گوٚو دال پیش دو میٖم، دوٚم، پے پیش پو لام، پُل، پے لام پیش پُل، بے نوٗن پیش بوٚن، گاف نوٗن پیش گوٚن۔ تہٕ یِتھ کٔنۍ وٕچھو أسۍ گاف نوٗن پیش گوٚن۔ گاف نوٗن پیش گوٚن۔ اگر أسۍ وٕچھو یِتھ کٔنۍ، گاف نوٗن، یہِ کیٛاہ گوٚو تیٚلہِ؟ گاف نوٗن۔ اگر زبر ترٛاووس، ییٚتہِ کیٛاہ بَنیٛاے یہِ؟ گاف نوٗن زبر گن۔ اگر زیر ترٛاووس، تیٚلہِ کیٛاہ گوٚو؟ گاف نوٗن زیٖر گِن۔ مگر آز چھُ پیش پَرُن، ییٚتہِ کیٛاہ گوٚو؟ گاف نوٗن پیش گوٚن۔ یِتھَے کٔنۍ چھِ لیکھِتھ، دال میٖم زبر دم۔ اگر یہِ گوٚو دال میٖم زیٖر دِم، دم، دِم۔ اگر زبر کروس، تیٚلہِ بنیٛاو دم۔ اگر زیر ترٛاووس، تیٚلہِ کیٛاہ بنیٛاو؟ دِم۔ اگر پیش ترٛاوو دالس پٮ۪ٹھ، ییٚتہِ کیٛاہ بنیٛاو یہِ؟ دوٚم۔ کیٛاہ بنیٛاو؟ دوٚم۔ یِتھَے کٔنۍ چھِ، وٕچھ سا، یہِ کیٛاہ گوٚو؟ پے لام زبر پل۔ چھا ٹھیٖک؟ گوٚو، یہِ، تیٚلہِ کُس سہارٕ نیوٗ اَسہِ اَتھ؟ تیٚلہِ کیٛاہ ترٛوو اَسہِ اَتھ؟ تیٚلہِ کُس علامت ترٛوو؟ پل کِتھ کٔنۍ بنیٛاو یہِ؟ ییٚلہِ زبر ترٛووُس۔ وۄنۍ ترٛاوو یِتھ کٔنۍ پے لام زیٖر پِل۔ اگر وۄنۍ یہِ گوٚو پل، گوٚو زبر، پِل، ترٛوو زیر، تہٕ وۄنۍ کیٛاہ لیکھو أسۍ؟ پُل۔ تیٚلہِ کیٛاہ چھِ ترٛاوُن؟ پیش ترٛاووس پیش پٮ۪ٹھ، ییٚتہِ بنیٛاو پُل۔ چھا ٹھیٖک؟ یِتھ کٔنۍ چھِ لیکھِتھ۔ آز چھِ أسۍ پَران پیش، دال میٖم پیش، دال میٖم پیش دوٚم، پے لام پیش پُل۔ یہِ کیٛاہ گوٚو؟ بوٚن۔ یہِ کیٛاہ گوٚو؟ گاف نوٗن پیش گوٚن۔ دوٚم، پُل، گوٚن۔ دوٚم، پُل، بوٚن، گوٚن۔ پَتہٕ کیٛاہ گوٚو؟ جو، کھو، گوٚو نا کھو؟ بیٚیہِ چھُس دا۔ اگر یِتھ کٔنۍ لیکھو تیٚلہِ، شاباش، تُہۍ تھٲیِو نظر۔ اگر دالس تہٕ ریس منٛز فرق، وٕچھ سا دال، اگر یہِ گوٚو کھاے رے لفرا، کھرا، چھا ٹھیٖک؟ رے، رے کَتہِ چھِ رَلان؟ یۄس گٔے رے رَلہِ حرفہٕ سۭتۍ، یہِ چھِ پَنُن پان جُکاوان تَتھ کُن۔ یِتھ کٔنۍ گوٚو کھاے، یہِ گوٚو نا کھاے؟ یہِ بیٚیہِ کیٛاہ چھِ ترٛاوُن؟ پُلس۔ یِتھ کٔنۍ وٕچھِو کھاے پُلس، یا وٕچھِو یِتھ کٔنۍ کھاے پُلس رے۔ چھا ٹھیٖک؟ کھاے تہٕ بیٚیہِ کُس رَلاوُن اَسہِ؟ رے۔ تہٕ کھاے گوٚو یِتھ کٔنۍ، رے چھِ لیکھُن یِتھ کٔنۍ۔ یُس یہِ رے چھُ، یہِ چھُ بَناوان پَنُن پان جُکاوان اَتھ کُن۔ چھا ٹھیٖک؟ یہِ گوٚو رے۔ تیٚلہِ چھِ رَلان کھایَس رییَس سۭتۍ یِم جایہِ۔ چھا ٹھیٖک؟ تہٕ وۄنۍ گوٚو دال۔ یہِ اگر کھاے پُلس دال چھِ رَلاوُن، وٕچھ سا، دال چھِنہ دال، یُس گرِ دال چھِ رَلان کُنہِ سۭتۍ، یہِ چھُ پَنُن پان کڑان کھڑا ہیوٗ۔ تیٚلہِ کَمہِ جایہِ رَلہِ؟ دال چھِ رَلان منٛزَس۔ ہاں، کَتَس چھِ رَلان؟ منٛزَس چھا رَلان؟ وۄنۍ چھا، یہِ چھا دال کِنہٕ یہِ چھِ رے؟ یہِ چھا دال کِنہٕ رے؟ رے، وٕچھ رے کَتَس چھِ رَلان؟ رے چھِ رَلان پٮ۪ٹھ کِنۍ۔ چھا ٹھیٖک؟ یِتھ کٔنۍ کھایہِ رے۔ یِتھ کٔنۍ چھِنہ کھایہِ رے۔ چھا ٹھیٖک؟ یہِ رَلہِ نا پٮ۪ٹھ کِنۍ؟ یہِ گوٚو کھاے دال۔ یوکُن۔ یہِ کَتَس چھِ رَلیومُت؟ یہِ کھاے کَتَس رَلیومُت دالَس؟ منٛزَس۔ چھِنہ رَلیومُت یہِ کیٛاہ منٛزَس؟ یہِ چھِنہ رَلیومُت منٛزَس؟ تیٚلہِ گوٚو خۄدا، کھو۔ یہِ گوٚو نا کھو؟ یِتھ کٔنۍ، شاباش۔ یِتھ کٔنۍ تھٲیِو نظر۔ یہِ گوٚو کھاے پیش کھو۔ بیٚیہِ کیٛاہ ترٛووُس سۭتۍ؟ دال الف۔ یہِ گوٚو خۄدا۔ اگر یِتھ کٔنۍ ترٛاووس، تیٚلہِ کیٛاہ گوٚو؟ کھدا۔ چھِنہ زبر؟ اگر زیر ترٛاوو، تیٚلہِ کیٛاہ گوٚو؟ کھِدا۔ چھا ٹھیٖک؟ یِتھ کٔنۍ چھِ لیکھِتھ۔ یہِ کیٛاہ گوٚو؟ دوٚم، پُل، بُن، گُن۔ خُدا، یہِ کیٛاہ گوٚو؟ جُدا۔ جیٖم پیش جو، دال زیر جُدا۔ پتہٕ کیٛاہ لیکھِو؟ دُعا، مُرغا، کُرسی، گُلاب، کُرسی، گُلاب، بُلبُل، کُرسی، گُلاب، بُلبُل، کُرتا، کیف رے پیش، تے الف تا۔ وٕچھ، یہِ چھِ رے، چھِنہ؟ اگر یہِ لیکھو یِتھ کٔنۍ، تیٚلہِ کیٛاہ بَنیٛاو؟ شاباش، شاباش، کیف رے، چھِنہ؟ وٕچھ، ریس تہٕ دالَس منٛز چھا؟ اگر یہِ چھُ، وٕچھ، یہِ کیٛاہ گوٚو کیف؟ مےٚ کیٛاہ، اگر یِتھ کٔنۍ آسہِ ہے، تیٚلہِ پَرہا بہٕ اَتھ رے۔ یہِ کیٛاہ گوٚو؟ اگر یِتھ کٔنۍ لیکھو، ہاں؟ یہِ گوٚوا کیف رے کِنہٕ دال؟ یہِ گوٚو دال یِتھ کٔنۍ، ہاں؟ اگر یِتھ کٔنۍ آسہِ لیکھِتھ، تیٚلہِ گوٚو کیف دال، چھا ٹھیٖک؟ یِتھ کٔنۍ یہِ چھُ جیٖم، یہِ کیٛاہ گوٚوس؟ جیٖم تہٕ جیٖم دال، چھِنہ؟ اے، چھِنہ؟ مگر اگر کیف دال آسہِ ہے، تیٚلہِ اوس لیکھُن یِتھ کٔنۍ۔ اگر کیف دال آسہِ ہے نا، مےٚ کیٛازِ پوٚر یَتھ کیف رے، کوٚر تے الف تا، کُرتا؟ کیٛازِ؟ یوکُن تھٲیِو نظر۔ اگر یِتھ کٔنۍ آسہِ ہے لیکھِتھ، یہِ کیٛاہ گٔیا تیٚلہِ؟ تیٚلہِ پَرو یَتھ کیف تہٕ دال، چھِنہ؟ چھا ٹھیٖک؟ مگر ییٚتہِ چھِ یِتھ کٔنۍ لیکھِتھ، یِتھ کٔنۍ چھا لیکھِتھ؟ ہاں؟ اَتھ کیٛاہ پوٚر مےٚ؟ کیف رے، چھا ٹھیٖک؟ یہِ گوٚو کیف تہٕ رے چھِ رَلٲیِتھ، یہِ گوٚو کیف تہٕ دال چھِ رَلٲیِتھ۔ یِتھ کٔنۍ یہِ اوس کھاے تہٕ بیٚیہِ کُس چھِ رَلٲیِتھ؟ کھاے تہٕ بیٚیہِ کُس چھِ رَلٲیِتھ؟ یِم جانا، یِم جانا، یِم جانا۔ رے چھا کِنہٕ دال چھُ؟ دال۔ کہِ رے کَتہِ چھِ رَلان؟ پٮ۪ٹھ کِنۍ چھِنہ؟ یِتھ کٔنۍ میٖم رے چھُ۔ یَتھ پَرکھا میٖم دال؟ میٖم دال اگر یِتھ کٔنۍ آسہِ نا، یہِ چھِ یِتھ کٔنۍ لیکھِتھ۔ میٖم رے پیش مُر، چھا لیکھِتھ؟ اگر یِتھ کٔنۍ آسہِ لیکھِتھ، تیٚلہِ کیٛاہ گٔیا؟ میٖم دال پیش مُد، چھُنہ؟ یہِ گوٚو دال، میٖمَس سۭتۍ کیٛاہ رَلٲیِتھ یِم جایَن؟ دال، چھُنہ رَلٲیِتھ؟ یِم جایہِ کیٛاہ رَلٲیِتھ میٖمَس سۭتۍ؟ رے گوٚو، یہِ گوٚو مُرغا، یہِ گوٚو کُرتا، یہِ گوٚو دال کھاے پیش کھو، دال الف دا خُدا، یہِ گوٚو جیٖم پیش جو، دال الف دا جُدا۔ مگر یِم جایہِ رے چھِ یِوان یِتھ کٔنۍ لیکھنہٕ، چھُنہ ٹھیٖک؟ رَلٲیِتھ یِوان یِتھ کٔنۍ لیکھنہٕ رے، چھا ٹھیٖک؟ رَلٲیِتھ یِوان یِتھ کٔنۍ دال لیکھنہٕ۔ أتی گوٚو مُرغا۔ یہِ کیٛاہ چھُ لیکھِتھ؟ کُرسی۔ وٕچھ کُرسی کِتھ کٔنۍ لیکھِتھ چھُنہ؟ اگر یِتھ کٔنۍ آسہِ ہے، تیٚلہِ کیٛاہ لیکھِ ہے؟ تیٚلہِ گٔیا قُدسی، چھُنہ؟ یَتھ پَرو کُرسی کِنہٕ قُدسی؟ قُدسی۔ مگر یِم جایہِ کیٛاہ لیکھِتھ؟ کُرسی۔ کیف رے پیش کُر، سیٖن چھوٹی سی، کُرسی، گُلاب، بُلبُل، بُل۔ وٕچھ، بُلبُل کُس گوٚو؟ بے لام پیش بُل، بے لام پیش بُل۔ ییٚتہِ کیٛاہ گوٚو؟ بے لام بُل، بے لام پیش بُل، بے لام پیش بُل، بُلبُل، کُرتا، دوٚم، پُل، بوٚن، گوٚن، خُدا، جُدا، دُعا، مُرغا، کُرسی، گُلاب، بُلبُل، کُرتا، دوٚم، یہِ کیٛاہ گوٚو؟ پُل، بوٚن، گوٚن۔ چھا ٹھیٖک؟ پَتہٕ لیکھِو کھو، یہِ کٔژَن ہُنٛد چھُ؟ یِم کٔژ حرف چھِ؟ دوٚم، زٕے، چھِنہ؟ پُل کُس کُس چھُ؟ یِم چھِ دۄن حرفَن ہُنٛد، چھِنہ؟ یہِ لفظ چھُ دۄنٕے حرفَن ہُنٛد۔ یہِ تہِ چھُ دۄنٕے ہُنٛد، یہِ تہِ چھُ دۄنٕے ہُنٛد۔ یہِ کٔژَن ہُنٛد چھُ؟ ترٛٮ۪ن ہُنٛد۔ کھاے پیش کھو، دال الف دا۔ ییٚتہِ کیٛاہ پَرو؟ خُدا گوٚو ترٛٮ۪ن ہُنٛد۔ یہِ کُس گوٚو؟ جیٖم پیش جو، دال الف دا، جُدا، دال پیش دُ، عین الف آ، دُعا، میٖم رے پیش مُر، گوٚو ژورَن ہُنٛد، چھُنہ؟ غین الف گا، مُر، گۄڈٕ گوٚو مُر گوٚو دۄن ہُنٛد، غین الف گا۔ ییٚتہِ کیٛاہ بَنیٛاو؟ مُرغا، کُرسی، گُلاب، بُلبُل، کُرتا۔ شُکریہ۔